حسن علیہ السلامن ووٚتھ بہٕ قہرِ دریا کٔرِتھ چارٕ گُزار، ووٚتھ بہٕ قہرِ دریا کٔرِتھ۔ سپُن دٲخِل، سپُن۔ پننہِ صحت سلامتی خٲطرٕ، پنٕنۍ طالبِ علم چھِ پننہِ کامیٲبی خٲطرٕ، مُشکِل آسان گژھنہٕ خٲطرٕ، دادٮ۪ن دوا گژھنہٕ خٲطرٕ پرو ہدیہِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام بآوازِ بلند صلوات۔ ووٚتھ بہٕ قہرِ دریا کٔرِتھ چارٕ گُزار، کٔرِتھ۔ سپُن دٲخِل، سپُن۔ آ محبو، جوان دوستدارو، وُچھُن ووت تہِ ووتمُت واقف اسرار، وُچھُن ووت۔ سمندرن ہُنٛد سمندر، بادشاہن بادشاہ، وُچھُن اتھ سمندر کِس ژٔکِس پٮ۪ٹھ تشریف تھٲوِتھ۔ حضرت خضر چھُ وُنہِ وسٲنی، ووٚنُن، او کوٚت واتہِ یور؟ دۄیہِ لٹہِ لوٚگنس۔ یتھ آبس منٛز کتہِ وسہِ؟ یہِ چھُ مٲلِکِ آب، یہِ چھُ سمندرن ہُنٛد، بحرن ہُنٛد بوٚڑ بحر آب۔ ییٚلہِ وسان چھُ، ییٚلہِ نظرا کوٚرُن، اتہِ وُچھُن حضرت علی مرتضیٰ علیہ الصلوۃ والسلام برونٛٹھٕے تشریف تھٲوِتھ۔ صلوات۔ گوٚو سٮ۪ٹھاہ شرمنٛدٕ تبریزی خضرو۔ حضرت خضر۔ گوٚو نا شرمنٛدٕ صحیح۔ ؤلۍ کیٛاہ سا کَرِ أمِس معصوم بچس سۭتۍ یُتھ بحث؟ مُشروُن پیٖرِ ہُنٛد سِرے، بیٚیہِ دِ زاو۔ مُشروُن پیٖرِ ہُنٛد سِرے۔ شاہزار پارا۔ ہرِ امام وٲلِتھ شاہس زار۔ وۄنۍ چھُ حضرت خضرس علیہ السلامس پتہ، بس وۄنۍ مۄکلیو بحثٕے۔ أمۍ ہیوٚت نیرُن۔ أمۍ معصوٗمن دوٚپنس، اے بُزرگ، توٚگی بوزُن بہٕ چھُس اِمام؟ دوٚپنس، آ، واقعاً چھُکھ اِمام۔ دوٚپنس، وۄنۍ چھے میٲنۍ وٲرۍ۔ ژٕ کوٚت چھُکھ نیران؟ ژٕ لوٚگمُت مےٚ ترٛیٚیہِ لٹہِ۔ وَتہِ راو ژٕ لَبہٕ، مگر ژےٚ دوٚپُتھ مےٚ چشمہٕ وَٹ۔ بہٕ کَرے نہٕ سوال چشمہٕ وَٹ کینٛہہ، ژٕ روز وٕچھِنی۔ ییٚلہِ یہِ وٕچھان روٗد، علی مولا علیہ الصلوۃ والسلامن ژٲنۍ زُو تہٕ گوٚبُر تَتھ ناوَس فدا۔ أمۍ تُج وۄٹھ تہٕ لٲجنَس چشمَن۔ صلوات۔ ییٚلہِ أمۍ وۄٹھ تُج، ترٛٲونَس چشمَن منٛز۔ وۄنۍ کیٛاہ ژھانٛڈِ حضرت خضر؟ بس۔ پھیران چھُ۔ خۄشک ترس، زٔمیٖن آسمانَس چھُ وۄنۍ دِوان۔ کُنہِ وَتہِ چھُس نہٕ اَتھِ یِوان، یہِ یَس کَرِ؟ یہِ چھَس نہٕ پَتہ مےٚ منٛزَے چھُ۔ یہِ لوٚگُس نہٕ پَے کِہیٖنۍ۔ دَپان، اَمہِ پَتہٕ کوٚر أمۍ حضرت الیاس بُلوو أمۍ۔ حضرت الیاس پیغمبر بُلووُن، دوٚپُن، کیٛازِ؟ دوٚپُن، مےٚ چھِنہٕ پَر کینٛہہ، بہٕ وَڑٕ ہا اَسوٲنی۔ بہٕ دِمہٕ ہا ہُم فلکَن تہِ۔ بہٕ دِمہٕ ہا سَتَن فلکَن تہِ نظر، کَتھ جایہِ چھُ۔ مگر بہٕ ہٮ۪کہٕ نہٕ پرواز کٔرِتھ کِہیٖنۍ۔ حضرت الیاس بُلووُن۔ دوٚپنَس، بایا، مےٚ آو مُشکِل اَکھ پیش۔ مےٚ چھُ أکِس لۄکٹِس بَچَس سۭتۍ بحث کوٚرمُت۔ دوٚپنَس، کیٛاہ کوٚرُتھ؟ دوٚپنَس، ترٛیٚیہِ لَٹہِ دوٚپ، مےٚ کوٚر نہٕ میٛٲنِس اِمام آسنَس پٮ۪ٹھ بَس کِہیٖنۍ۔ تٔمۍ ترٛوو سوال۔ دوٚپُن، اگر ژٕ اِمام چھُکھ، تیٚلہِ لاو بہٕ ژٕ۔ تَمہِ پَتہٕ دوٚپُس، وۄنۍ گٔے میٛٲنۍ وٲرۍ۔ یہِ چھُ وَنان حضرت خضر وَنان۔ حضرت خضر وَنان حضرت الیاسَس۔ پَتہٕ دوٚپ نہٕ مےٚ، مےٚ دوٚپ، فٲصلَے مۄکلیو۔ ترٛیٚیہِ لَٹہِ لوٚگنَس تہٕ مےٚ دوٚپ، تٔمۍ ہسا دوٚپ، وٕچھ ہے میٛٲنۍ وٲرۍ۔ مگر مےٚ وَنے تٔمِس أچھ وَٹ، تٔمۍ دوٚپُن، ژٕ روز وٕچھِنی، راوٕے بہٕ، ژٕ لَبہٕ۔ مےٚ چھُنہٕ پَیی گوٚو کوٚت۔ برٛونٛٹھ کَنہِ اوسُم ناپیدا گوٚو۔ اَتہِ پٮ۪ٹھ گوٚو مےٚ سٮ۪ٹھاہ قیامتہ ژھانٛڈان، تمام دُنیا ژوٚٹ مےٚ۔ کُنے جایہِ چھُنہٕ سۄ مےٚ لَبان کِہیٖنۍ۔ وۄنۍ کَر ژٕ یٲری بایا، ژٕ روز تام مےٚ ہمراہ۔ مگر ژٕ کھس، ژےٚ چھے پَر، ژٕ کھس کر پرواز۔ پرٛٮ۪تھ فلکَس وٕچھُن یہِ معصوم کَتہِ چھُ۔ ییٚلہِ حضرت الیاس یہِ تھوٚک علیہ السلام، یہِ ووت واپس، دوٚپنَس، "اے خضر،" دوٚپنَس، "ژےٚ چھُے نہٕ لۄکٹِس بچس سۭتۍ کوٚرمُت بحث، یہِ چھُ کُس تام بٔڑ ہستی، یہِ چھِ بٔڑ ہستی کانٛہہ۔ یارا، یہِ گٔے ژےٚ کٲم، مےٚ ترٛاو سا یَلَے۔" گوٚو حضرت الیاس۔ بس حضرت خضر چھُ پھیران، سٮ۪ٹھاہ چھُ دِلہٕ پھُٹ تہِ، سٮ۪ٹھاہ چھُ تھوٚکمُت۔ ییٚلہِ جایہِ اَکہِ ووت، بہٕ چھُس تُہُنٛد مٔتھۍ ژَٹان سٲلِم۔ ییٚلہِ جایہِ أکِس ووت، دوٚپُن، پانا بہٕ چَمہٕ ہا ترٛیش، اَتہِ اوس ناگہٕ چشمہٕ اَکھ، اَتھ اوس آب گوٚمُت۔ دِوان اوس گوٚبُر مولہٕ مولا، چون مولا کیُتھ چھُ موٗجوٗد۔ ییٚلہِ آب چھُ بۄن، وۄنۍ کیٛاہ کَرِ؟ بُزرگ چھُ، پیٖری چھُ، دوٚپُن، بہٕ چَمہٕ ہا خۄدایا یہِ آب، مگر یہِ چھُ، اَتھ چھُس نہٕ کینٛہہ۔ یہِ چھُ مولا کَس وَنان؟ واللہ چھُس دَپان، بَس یہِ دُنیا، یَتھ دُنیاہَس منٛز بَسُن کِتھ پٲٹھۍ چھُ أمِس دوزارَس؟ یا گژھِ پرٛٮ۪تھ ساتہٕ نقشَس پٮ۪ٹھ آسُن أمِس مولا سٕنٛدِس۔ دَپان، ییٚلہِ أمِس دِل گوٚو نا تنٛگ، أمِس گوٚو اَکھ معرفت حٲصِل، اثرات گوٚو دِلَس منٛز، بہٕ چَمہٕ ہا یہِ ترٛیش، چَمہٕ کِتھ پٲٹھۍ؟ اورٕ کھوٚت آبہٕ منٛزٕ آبہٕ پیالہ بیٚیہِ دَچھنہِ مُبارکہ صلوات۔ اللهم صل على محمد۔ ییٚلہِ آبہٕ پیالہٕ گوٚو، یہِ واتنوو أمِس دہنَس نِش۔ چیٚیَن، سیر آب گوٚو، وۄنۍ کیٛاہ کَرِ؟ اَمہِ پَتہٕ چھِ دِوان یہِ قسم۔ اَمہِ پَتہٕ چھِ دِوان قسم أمِس، دوٚپنَس، اَتھٕ والہِ ژےٚ چھی قسم اَکھ تٔمِس کُنِس خۄداے سُنٛد، ییٚمۍ ژےٚ پٲدٕ چھُنہٕ کوٚرمُت بہٕ تہِ۔ بیٚیہِ چھِ پننِس جدٕ سُنٛد قسم، اگر نہٕ ژٕ مےٚ روے ہاوکھ، تُہۍ کٕم چھِو؟ بس، وۄنۍ یِہوٚے معصوم بچہٕ کھوٚت آبس پٮ۪ٹھ۔ نتہٕ چھا یہِ مُمکِن؟ آبہٕ منٛز کھسہِ اِنسان، سُہ آسہِ نوٗدُر، تٔمِس آسن نہٕ جامہٕ أدٕرۍ۔ معصوم بچہٕ کھوٚت آبس پٮ۪ٹھ، چھُ برہوا، نہ چھِ جامے أدٕرۍ، نہ چھُ کِہیٖنۍ۔ دوٚپنَس، بٕے گوس نفسِ نبی، نفسِ علی، وصی رسول، فخرِ عالمہ، بشیر نذیرس وزیر۔ اللہ۔ بیٚیہِ وَن اَکہِ لَٹہِ۔ تَتھ پۄترٕ مرگس بلایہِ لگوے آگہٕ سان۔ تَمہِ درٛاو چھَنہٕ حقیٖقت أمۍ کٔرمٕژ ببلہس کُن۔ اگر ژےٚ حضرت خضر اتھ سفرس منٛز چیوتھن ترٛیش، پرٛٮ۪تھ أکِس اکھ بکار یِوان تہِ چھُ، مگر اکھ میانہِ کیٛاہ مصلحت ٲس؟ آو نا اِمام۔ شٲعر خۄدایہِ سٕنٛدِ پتہٕ دارو۔ کیٛاہ حال اوس امام حسینس؟ ییٚلہِ آز زیٖن بر زمیٖن پیوٚو امام حسین، مگر کیٛاہ اوس اَمہِ ساتہٕ کران؟ صاحبِ کِتاب لیکھان، زٔمیٖنَس پٮ۪ٹھ اوس نہٕ، پر ہوا اوس کانن تہٕ نیزن پٮ۪ٹھ۔ ییٖتۍ ٲس نیزٕ امام حسینس بدنِ مبارکس آمٕتۍ۔ پر ہوا چھُ، وۄنۍ کیٛاہ چھُ کران؟ کیٛاہ چھُ ضعفس منٛز کران امام حسین؟ بابس تہٕ بٔڑۍ بابس اوس دِوان صدا، بابس بٔڑۍ۔ مگر مظلوٗمِ کربلاہن کیٛاہ کوٚر؟ یہِ زٔمیٖنَس دِژٕن یہِ چپی۔ کیٛاہ وَنان؟ مٔنٛزۍ مٔنٛزۍ پَرٕ بہٕ یِم زٕ مِصرٕ، بَس بہٕ دُعا کَرٕ۔ زٔمیٖنِ کربلا، اِمام حُسین۔ او عرشُک مسند نشیٖن، تٔمۍ سُنٛد اولاد، اَمہِ ساتہٕ مُسافِری منٛز، بے کسی منٛز۔ کیٛازِ ییٚلہِ اولادَس تُہۍ چھِ نا یِوان، موج چھِ یِوان پَکان۔ ییٚلہِ اولادَس دَگ آسان کُنہِ بنٛدَس، ماجہِ چھُنہٕ تاب یِوان کینٛہہ، موج چھِ یِوان، یہِ چھِ أمِس اگر کَلَس آسٮ۪س دود، کَلَس چھَس لَوان کۄچھِ منٛز، یُس یُس بنٛدَن آسٮ۪س، سۄ چھَس کۄچھِ منٛز لَوان۔ مگر حضرت زہرا ما چھا یِوان؟ حضرت زہرا ما چھِ ظٲہِرِ زِندٕ؟ مگر اِمام حسین کیٛاہ چھُ کران؟ تَمہِ ساتہٕ ییٚتہِ ژھانٛڈان۔ ییٚلہِ نہٕ کینٛہہ تہِ گٔے اِمکان، زٔمیٖنَس چھِ وَنان، آ موے وو، دَپہِ سید شہدا، مگر جوانو نَرِ تُلۍ تہٕ لیلہٕ کران وۄنۍ چھِ۔ اَدٕ زٔمیٖن۔ مےٚ نہٕ سا کانٛہہ درد دِلا زٔمیٖنا۔ سیدا سۭتۍ روٗز اِستاد اِمام حسین ناو۔ أسۍ وَنو اِمام حسین کیٛازِ چھُ أمِس وَنان؟ ناظم صٲبا روٗز اِستاد پنٛنِس زَبسہِ ناو۔ بیٚیہِ تہِ اگر کٲنٛسہِ جوانَس، کٲنٛسہِ صاحبِ اولادَس آسہِ توفیٖق، اِستاد تھایہِ تعظیٖم۔ کیٛازِ یہِ چھُ مُشکِل کُشا، مُشکِل کُشا سُنٛد گوٚبُر وَدان۔ یہِ چھُ اَمہِ ساتہٕ بے سَتھ گوٚمُت۔ اگر اَمہِ ساتہٕ ٹَپ آسان چھُ، سُہ چھُ پانہٕ وَن ژٔٹِتھ ڈولان، علی اکبر چھُ ڈولان، شہزادٕ قاسم چھُ ڈولان، یہِ چھُ زٔمیٖن وَنان بَس، دَگ چھَم سٮ۪ٹھاہ، چھَم نہٕ زِندٕ۔ بے کسی چھم زمیٖنا شامن بس، دَپان تام گوٚو وَدُن، تام گوٚو وَدُن۔ بس اکھ مِصرٕ وَنہٕ حاجات مندن ہٕنٛدِ خٲطرٕ۔ یِم حاجات مند چھِ یَتھ دٲیرَس منٛز گژھان۔ یِم چھِ آسان پَنُن مُدعا ہٮ۪کان پنٛنِس مولاہَس۔ اِنشاءاللہ سُہ مُدعا گژھِ برابر، حاجات گژھن روا۔ دَپان تان گٔے اِمام حسینَس کَنَن، تان گٔے باب سٕنٛدۍ کَنَن۔ دَپان دِوان وَدنٕکۍ صدا، آو شیرِ خۄدا توٚت پوٚتُر جان۔ ووت اِمام حسین توٚت پَتہٕ ووت۔ آوازا گٔے، اَکھ گٔے اَتٕچ آواز۔ اِمام حسینَس بابا جنت ترٛٲوِتھ آس، ہاو تم بُتھا۔ حسین میانہِ وَلو، حسین میانہِ وَلو۔ دَپان اَمہِ پَتہٕ گوٚو دوٗرو یہِ وَدُن۔ وَدُن ییٚلہِ تُلیو، أمِس بِن مُسلِم وَنان، بہٕ چھُس دَپان، یہِ وَدُن کیٛاہ چھُ گژھان؟ مگر یہِ چھُ وَدُن برابر گژھان۔ یہِ چھُ شیرِ خۄدا آمُت۔ بہٕ چھُس دَپان، یہِ وَدُن کوٚت گوٚو؟ وَدُن گوٚو فرات کِس بٔٹھِس پٮ۪ٹھ۔ وَدُن گوٚو فرات کِس بٔٹھِس پٮ۪ٹھ۔ یَس یَس حاجتہ چھُ، قسم چھُس حضرت عباس سُنٛد، اگر یہِ ساتھ روزِ، یہِ بَنہِ مےٚ سۭتۍ دِل قرار۔ حضرت عباس ییٚلہِ یَس میٛانہِ شیر دِلو، گٔژھۍ تہٕ پیٛاٹھ۔